قبر کھٔنِتھ سۄ چھِ مطلب میٲنِس مٲلۍ سٕنٛدِس اِنتظارَس منٛز پٔتمیو 13-14 ؤریو پٮ۪ٹھ چھُ سُہ اِنتظار کران کر کہِ میٲنِس مٲلۍ سُنٛد سُپرد خاف تہٕ سُہ گژھِ دفن سُہ اگر یِم قٲتِل وَنان سُہ کَتہِ چھُ اَسہِ دفن بہٕ کَڑَن تَتہِ بہٕ کَرَن پنٛنِس مقبرس منٛز دفن بیٚیہِ اگر گورمٮ۪نٛٹ ڈی این اے ٹٮ۪سٹ کَرِ تِمن قبرن یِمن قبرن مےٚ رِکمنیشن کرنٲومٕژ چھِ سٹیٹ ہیوٗمن رایٹ کٔمِشن تہٕ ہاے کورٹ چھُ چلان تہٕ بہٕ اَنن تَتہِ تِمن گُمنام قبرن منٛز تہٕ بہٕ کَرَن گرِ دفن سُہ گوٚو بوٚڑ بار اِنصاف اگر مےٚ مٲلۍ سٕنٛز ڈیڈ باڈی مِلہِ ہا بہٕ کَرَن پنٛنِس قبرستانس منٛز دفن. नाज़रीन अस्सलाम वालेकुम, आप देख रहे हैं तो वॉइस ऑफ कश्मीर. मैं हूं आपका मेज़बान हया जावेद. एक अहम डायलॉग था जो आपने भी सुना होगा, सभी के जहन में है. एक बात, एक फ़िल्म आई थी शोले, उसमें गब्बर सिंह ने एक अहम रोल अदा किया था. तो उसका एक डायलॉग है कि उस बच्चे से कहा जाता है कि सो जा बेटा वरना गब्बर सिंह आएगा. ऐसा ही नाम एक यहाँ भी वादी कश्मीर में सामने आया जिसे पापा कश्तवाड़ी कहा जाता था. ये एक ऐसा बंदा था जिसका नाम सुन के लोग काम जाते थे. जहाँ पे भी ये कहीं जाता तो लोग वहाँ से भाग जाते. इसने क्या काम अंजाम दिए, हमारे सामने आज ज़हूर अहमद मीर साहब बैठे हैं. ये वो शख्स है जिनके वालिद का कत्ल हुआ था और इन्होंने अदालत आलिया में ये साफ़ कर दिया कि इनके वालिद का कत्ल जो है वो इसी पापा कश्तवाड़ी ने किया था. आज ज़हूर साहब प्रेस कॉलोनी में नमूदार हुए इस एतबार से कि आज इनके वालिद साहब की 25वीं बरसी है और उनको याद करते करते आज जब ये प्रेस कॉलोनी पहुँचे तो इनका यही दावा था कि अभी तक भी इन्हें इंसाफ नहीं मिला. अगरचे पापा कश्तवाड़ी की मौत वाक़ा हो चुकी है, पिछले साल पापा कश्तवाड़ी इस दुनिया से चले गए, उनकी मौत जेल में ही हुई, लेकिन ताहम फिर भी ज़हूर साहब क्या दावा करते हैं, पहले मुख्तसर से हम इनसे सुनेंगे कि किन हालात में इनके वालिद की मौत वाक़ा हो गई और क्या कुछ वाक़ा हुआ उस दिन जिस दिन इन्हें पता चला कि इनके वालिद साहब अब इस दुनिया में नहीं है. ज़हूर साहब, हम आपका खैर मकदम करते हैं. अस्सलाम वालेकुम. ज़हूर साहब, अस करो कश्ती पे कत तुम वन तो तुम प्रेस कॉलोनी मज आज तो तुम यह डिमांड करान कि मे हसा मूल ना आज तान इंसाफ कहें. गो वन तो तुहद वालिद साहब सुन इंतकाल कित गो तो क्या दलील गई तमें? میون والد صٲب یُس علم محمد میٖر اوس 7 جوٗن 1996 منٛز درٛاو سُہ پنٛنِس مٲلِس دَوہَس. سُہ آو نہٕ واپس کِہیٖنۍ. أسۍ چھِ ہُپٲرۍ یَپٲرۍ ژھانٛڈان تلاش کران یہِ گوٚو تہٕ گوٚو کوٚت. بہرحال اوس سُہ پاپہٕ کشتوٲرۍ نِمُت کِڈنیپ کٔرِتھ تہٕ اوس نہٕ واتمُت پانٛپر فرٛستہٕ بل. سُہ اوس تَمے دۄہ مورمُت. تٔمۍ پتہٕ گٔے سُہ اوس نامدار کیٛازِکہِ تُہُنٛد اوس خوف و داشت پاپہٕ کشتوٲرۍ سُنٛد. پتہٕ گٔے أسۍ تٔمِس نِش تہٕ تٔمۍ دوٚپ آز ترٛاوُن پگاہ ترٛاوُن یِتھ کال تٔمۍ 1.5 لچھ رۄپیہِ مےٚ نِش نیوٗ تہٕ مگر پتہٕ ننیو نہٕ کینٛہہ. پتہٕ گوٚو سٹیٹ ہیوٗمن رایٹ کٔمِشنس منٛز 1999 منٛز تہٕ تتہِ تہِ کریو تِمو پریشرایز مطلب پُلیٖسس کہِ یہِ کٔرِو گرفتار. پُلیٖسن دوٚپ أسۍ ہسا ہٮ۪کو نہٕ گرفتار کٔرِتھ کینٛہہ کیٛازِکہِ یہِ ہسا مارِ اَسہِ. یِم تمہِ سۭتۍ تمہِ وقتہٕ پُلیٖس آفِسر ٲسۍ. کرے مےٚ واریاہ کوٗشِش تمہِ وقتہٕ تہِ مگر تمہِ ساتہٕ اوس نہٕ یہِ سوشل میٖڈیا اوس نہٕ یِتھ کٔنۍ کینٛہہ تہٕ پتہٕ ہیوٚک نہٕ مےٚ کِہیٖنۍ کٔرِتھ. تمہِ ساتہٕ اوس SSP اکھ سرینگر, سُہ اوس ڈوٗگرٕ. تٔمۍ دوٚپُن 10 وُہٕرۍ بعد تہِ ہسا نیری چٲنِس مٲلۍ سُنٛد فایل یہِ کھُلنہٕ تہٕ اسلیے یہِ تھایہِ ژےٚ گرنِٹ گرِ تہٕ پتہٕ کیٛاہ کرکھ ژٕ. بہٕ بیوٗٹھُس تمہِ ساتہٕ ژھۄپہٕ کٔرِتھ, نتہٕ کرے تمہِ ساتہٕ مےٚ گرفتٲری ہٕنٛز واریاہ کوٗشِش. تمہِ پتہٕ ؤنۍ تو ظہوٗر صٲب, تُہۍ کِتھ کٔنۍ گٔیوٕ کامیاب؟ أمِس یہِ اوس بنٛد, أمِس کیٛاہ کیس کھوٚت, تُہۍ کِتھ کٔنۍ گٔیوٕ اتھ منٛز کامیاب یہِ گرفتار کرناونس منٛز؟ مےٚ کٔر کٲم, ہاے کورٹ کٔر مےٚ رِٹ. اوسُس بہٕ لڑان ہاے کورٹ 2005 پٮ۪ٹھٕ 2007 تانۍ. کال 2007 منٛز ری اوپن کیس گوٚو ییٚمہِ ساتہٕ سُہ عبدالرحمان پاڈر سُنٛد قصہٕ گوٚو. SSP پٔرِہارن ییٚمہِ ساتہٕ پھسیو اَتھ مطلب مَرڈر کیسَس منٛز. یہِ گوٚو پٔرِہارن تہٕ مطلب تَتہِ کیٛاہ چھُ پاپہٕ کشتوٲرۍ. اَدٕ چھُ یہِ کمانڈر, اَدٕ چھِ أمِس 40 گنمین ہتھیار بنٛد نفر. مےٚ لوٚڑ أمِس خِلاف تہٕ مگر بہٕ اوسُس اَن پڑھ اکھ اِنسان. اگر بہٕ پڑھا لِکھا آسہا تہٕ نامُمکِن چھُ تیٚلہِ أمِس خِلاف یہِ سٹرگل کرٕنۍ
کیازِ پڑھا لکھا چھُ آسان دٮ۪ماغ برابد تہٕ بہٕ اوسُس اَن پڑھ یہِ جٲہِل اَکہِ قٕسمہٕ تہٕ مگر مےٚ لوٚڑ برابد وٲتۍ مےٚ آز 15 ؤری لڑان أمِس خلاف خوفیہ پٲٹھۍ 10 ؤرۍیَن کوٚر مےٚ را مِٹیٖریَل جمع دیُتُم پُلیٖس ڈِپاٹمنٹَس تہٕ یوٗت کال پَتہٕ ایف آی آر ژھیوٚن تہٕ ایف آی آر ژٔٹِتھ 2007 منٛز ژھیوٚن 3 مارٕچ 2007 ایف آی آر تہٕ پَتہٕ کٔر أمۍ فایرِنٛگ وایرِنٛگ تہِ اوس کٔرۍ أمۍ زخمی تہِ واریاہ لُکھ تہٕ پَتہٕ لوٚگُس بہٕ اَتھ اِنوٮ۪سٹِگیشَن أتھۍ منٛز اوسُس بہٕ أتھۍ اَصلَس منٛز ژھانٛڈان ڈٮ۪ڈ باڈی مٲلۍ سٕنٛز سُہ اوسُس بہٕ مطلب نَمنَمتہٕ پٮ۪ٹھَے ژھانٛڈان کیٛازِکہِ ییٚلہِ نَمنَمتھَس منٛز اَسہِ ڈِکلیَر گوٚو کہِ ڈٮ۪ڈ باڈی یہِ سُہ ہَسا چھُ أمۍ مورمُت پَتہٕ اوسُس بہٕ کَڑان گُمنام قبرٕ وَمبرٕ ژھانٛڈان یِم کَتہِ کیٛاہ چھِ تہٕ یَتھ منٛز مےٚ سِٹیٹ ہیوٗمَن کٔمِشَنَس منٛز 2156 قبرَن رِکَمنیشَن تہِ کَرنٲو پَتہٕ کوٚر مےٚ 2010 منٛز ہاے کوٹ تہٕ رِپلاے تہِ بٔرٕکھ نہٕ وٕنکٮ۪ن کینٛہہ وٕنیُک تانۍ 2010 پٮ۪ٹھٕ تہٕ اَدٕ کیٛاہ سُہ کیس چھُ فِلحال چَلان تَتہِ پَتہٕ اوس پاپہٕ کَشتٕوٲرۍ گوٚو 2007 منٛز گِرفتار تہٕ 13 ؤرۍیَن اوس یہِ جیل یہِ تیٚلے اوس یہِ جیل ییٚلہِ أمِس خِلاف اِوڈٮ۪نٕس آیہِ أمِس مطلب اِوڈٮ۪نٕس آیہِ برابر أمِس خِلاف پَتہٕ اوس مطلب بیل ہیٚچ نہٕ أمِس گٔژھِتھ کینٛہہ کیٛازِکہِ یُس أمِس نِش آرمٕڈ ایمنیشَن چھُ یُس غٲر قونوٗنی اَصلح چھُ سُہ ہیوٚک نہٕ رِکَوَر کٔرِتھ سرکارن کینٛہہ کیٛازِکہِ کوٹَن کوٚر ایٚکسیپٹ أمِس نِش چھُ غٲر قانوٗن اَصلح یہِ کٔرِو سا رِکَوَر تَتھ ووٚن ایس ایس پی سرینگرَن تَمہِ ساتہٕ دوٚپُن أسۍ ہَسا چھِ تلاش کَران ہُہ کَرو یہِ کَرو تہٕ مگر وٕنیُک تام نہٕ کِہیٖنۍ پَتہٕ ٲس مےٚ یہِ سکوٗٹی دِژمٕژ مطلب سٹیٹ ہیوٗمَن رایٹ کٔمِشَنَن تہٕ ہاے کوٹَن تہِ تہٕ لوَر کوٹَن تہِ کہِ ییٚمہِ سٕنٛزِ جانہٕ مالَس ہَسا چھُ خطرٕ ٲسۍ مےٚ 2 PSO تعینات تِم تہِ آیہِ ہٹاونہٕ تہٕ مےٚ چھُنہٕ یِوان سَمجھی تِم کیٛازِ آیہِ ہٹاونہٕ کیٛازِکہِ ییٚتہِ اَنڈَر ٹرٛایِل چھُ اگر پاپہٕ کَشتٕوٲرۍ موٗد مگر تٕہٕنٛز گینٛگ چھِ وٕنہِ زِندٕ اَکھ نفر چھُ فرار سُہ چھُ 512 تہٕ اگر وَنان چھِ گورمٮ۪نٛٹ ہے اِنصاف کُس اِنصاف یہِ گوٚو نہٕ اِنصافٕے کیٛازِکہِ سُہ موٗد جیلَس منٛز کیٛازِکہِ سُہ موٗد ٹرٛایلہٕ بغٲر چلو یہِ اوس خۄدایَس کَرُن سُہ موٗد جیلسٕے اَنٛدر تہٕ مگر یِم 2 نفر چھِ بہٕ چھُس یَژھان کہِ یِمَن گژھِ پھٲنٛسۍ دِنۍ تَمہِ آیہِ یُتھ نہٕ بیٚیہِ کانٛہہ کرٛایم گژھِ ہا 276 نفر چھِ یِمو مٲرۍمٕتۍ بے گۄناہ ظہوٗر صٲب مےٚ چھُ اکھ سُہ وقت یاد ییٚمہِ ساتہٕ تُہۍ پرٛٮ۪س کالنی منٛز ٲسِو یِوان ییٚمہِ ساتہٕ یہِ پاپا کشتوٲڑی بنٛد اوس جیلَس منٛز تَمہِ ساتہٕ اوس وقتاً فوقتاً تۄہہِ پٮ۪وان گژھُن عدالتَس منٛز مےٚ چھُ سُہ وقت آز پٮ۪وان یاد ییٚمہِ ساتہٕ تۄہہِ أنٛدرٕ کَنۍ ییٚمہِ ساتہٕ یہِ اَنٛدر اوس آسان تَمہِ ساتہٕ تہِ گٔے تُہۍ جَڑپ أمِس سۭتۍ نیٚبرٕ کَنۍ یہِ کَتھ حدَس تام چھِ جَڑپ چھِ یہِ چھُ بِلکُل صحیح کیٛازِکہِ تٔمۍ دِژے مےٚ 7 لَچھ رۄپیہِ دوٚپُن ہے ژٕ کَر کَمپرمایز مےٚ دِ کَم سے کَم یہِ گوٚژھُس مےٚ بیل آوُٹ گوٚژھُس بہٕ گژھُن اگر ژٕ 7 کَرور رۄپیہِ تہِ دِکھ بہٕ نہ یارا ترٛاوَتھ نہٕ کِہیٖنۍ کیٛازِ مےٚ دِ مٲلۍ سٕنٛز ڈٮ۪ڈ باڈی مےٚ چھُنہٕ بہٕ نِمہٕ تمام کیس سِٹیٹَس منٛز یِم مےٚ کیس کٔرمٕتۍ چھِ سِٹیٹَس منٛز تِم نِمہٕ بہٕ واپَس مگر مےٚ دیٖتو ڈٮ۪ڈ باڈی تہٕ پَتہٕ ہَسا گٔژھِو تُہۍ آٹومیٹِک بہٕ کَرٕ درخاست گورمٮ۪نٛٹَس یِم ترٛاوُکھ سا یَلہٕ مےٚ ہَسا کوٚر یِمَن معاف مٲلۍ سُنٛد قتل کوٚر مےٚ یِمَن معاف مگر تیٚلہِ ییٚلہِ مےٚ ڈٮ۪ڈ باڈی میلہِ ظہوٗر صٲب اَتھ منٛز چھُو تُہۍ وَنان 2 نفر چھِ بیٚیہِ مُلوِث تِمن سۭتۍ کیٛاہ چھُ وٕنیُک تام عدالتَن کوٚرمُت تہٕ تُہۍ چھُوا تَتھ پٮ۪ٹھ مُطمعین بہٕ چھُس مُطمعین تِمن گٔے نہٕ بیل وٕنیُک تام کِہیٖنۍ ییٚتہِ کہِ حال حالٕے تِم ہاے کوٹ تہِ گٔے تِمن چھِ ہاے کوٹ تہِ أپیٖل کٔرمٕژ البتہ اگر تِم وٕنہِ تہِ وَنان مطلب اَسہِ کَتٮ۪تھ تھٲو یہِ ڈٮ۪ڈ باڈی چھُپٲیِتھ تَتھ صوٗرتَن منٛز کَرٕ بہٕ کوٹَس درخاست رِکوٮ۪سٹ یِم ترٛٲیِو سا یَلہٕ ناظرین یہ ایک مختصر سی کہانی سنی آپ نے حالانکہ یہ ایک بہت بڑی کہانی ہے لیکن مختصر سے ہم نے آپ کو بتایا کہ آج کن وجوہات کے بنا پہ ظہور احمد میر صاحب یہاں پریس کالونی میں احتجاج کرنے آئے تھے. ہم توقع کرتے ہیں کہ عدالت عالیہ سے جو آخری امید ہوتی ہے اس امید پہ ہماری عدالت کھرا اترے گی اور ظہور احمد میر صاحب کو انصاف ملے گا.